ہیا وَنان، ہیا کیٛاہ وَنَے؟ بہٕ چھُسَے وَنان، کوتاہ وَنَے؟ اَسہِ زمانہٕ اوس سون سادٕگی کیٛاہ ٲس، سیٚزر کیٛاہ، پَزر کیٛاہ، مَنا تَتھ پٮ۪ٹھ چھُ یِوان سُہ جنت گار بٕڈِبَب کیٛاہ۔ آے گژھکھ وٕچھُن، مَنا ییٚلہِ وَرَنڈَہَس پٮ۪ٹھ اوس بیٚہان، ججیٖر ییٚلہِ اوس سُہ گرماوان۔ اے تٔمۍ سُنٛد تَموکھ چیوٚن کیٛاہ، تٔمۍ سٕنٛز نارٕ برٛہہ کیٛاہ تُلنہِ، یا گژھکھ وٕچھُن۔ اے تٔمۍ سٕنٛدِ گُرٕ گُرٕ سۭتۍ اوس محلہٕ تھوٚد وۄتھان۔ دُہ کیٛاہ، تَمہِ سۭتۍ تٔمِس جنت گارس ژاس کیٛاہ، اے زَن اوس ترٛامہٕ نوٚٹ وَزان۔ دام پانٛژھ ٲٹھ اوس یِکوَٹہٕ لگاوان، وَنان تِژھ ژاس ٲس تٔمِس کران، باسان اوس وٕنی یی أمِس وٲنِج ؤتھِتھ۔ مگر اوس جنت گار نفر، سُہ ایٚکٕسپیٖریَنسٕڈ نفر تَتھ منٛز، گٔمٕژ دام اوس سُہ بڑاوان، یا گژھکھ وٕچھِتھ، پنٛج اوس لاگان پنٛنِسٕے گرس منٛز۔ کارا وارا ما اوس، سٲری محلٕکۍ نفر ٲسۍ یِوان اورۍ پھٕکاونہِ۔ اَصٕل شخصس ژھُن کٔمۍ تام کنن منٛز ؤنِتھ، دوٚپُس، "ہے، تَموکھ ہسا چھُ یِوان دانِکۍ توٚملٕکۍ پٲٹھۍ وۄپداونہٕ۔ اَدٕ مت بوز، دَپان اوسُے، ژوٗنٛٹھۍ باغ ژھٕنو وٕڑٲوِتھ، تَتھ منٛز لاگو تَمٲکۍ کُلۍ۔" نیوٗ پتہٕ پُلسہٕ والیو رٔٹِتھ، 12 دۄہن کوٚرہس تلہٕ پٔتۍ شلک، مگر ججیٖرِ پٮ۪ٹھ اوس توتہِ بیٚہان۔ بہرحال، تٔمۍ سٕنٛدۍ قصے ٲسۍ الگ، واقعات تٔمۍ سٕنٛدۍ الگ، کۭتیاہ چیٖز وَنَے بہٕ ژےٚ تٔمۍ سٕنٛدۍ۔ سُہ گوٚو پانہٕ تہِ ییٚمہِ دُنیا منٛز بِچور دُہِکۍ پٲٹھی وٕڑِتھ تہٕ گانٛد گٔے صاف۔ بہرحال، یہِ گوٚو تقدیٖری مسلہٕ۔ مگر منا مےٚ چھُنہٕ تران فِکرِ سانہِ یَتھ کٔشیٖرِ منٛز چل کیا رہا ہے بھائی۔ گورمٮ۪نٛٹَن کَجو پَرُس آرڈرا، گۄڈٕ چھُنہٕ مےٚ تران فِکرِ ییٚتہِ چھِ یِہوٚے آرڈر قٕصہ، صرف آرڈر کَڑان یِم۔ اَندان نہٕ پَتہٕ گرٛاوُنٛڈَس پٮ۪ٹھ کِہیٖنۍ۔ وۄنۍ گٔے پبلِک پلیسَن منٛز ییٚتہِ لُکھ جمع آسان، ہسپتالَس أنٛدۍ، سکوٗلَن أنٛدۍ أنٛدۍ، یہِ سِگریٹ وِگریٹ یہِ دُہہِ جماعت، یہِ ہسا گژھِ بنٛد۔ ہسا کَتہِ تہٕ کیُتھ؟ مےٚ باسان أتی آسان بُخارِ جمع گامژٕ لُکو۔ ہاے منا گوٚژھُکھ وٕچھُن چون سُہ جنت گار بٕڈبب، سُہ اگر وٕنکیٚس زِندٕ آسہِ ہے، تٔمۍ آسہِ ہے کانٛہہ نتہٕ کانٛہہ جُگاڑا نیوٗمُت کٔرِتھ۔ مےٚ چھِ تٔمۍ سٕنٛدۍ قصہٕ کۭتیاہ یاد پٮ۪وان، واقعہ کۭتیاہ، دلیری، بہادری، دٲنِشؤری، تٔمۍ سٕنٛز کمزوری۔ مےٚ چھُ منا یاد، اَکہِ دۄہ کٔرٕن تٔمِس یِژھ ژاس اَمے دُہہِ سۭتۍ، اَمے سِگریٹ سۭتۍ۔ ہاے منا یا گژھکھ وٕچھُن ژاس۔ مےٚ دوٚپ میٛادٕ ویٛادٕ کھوٚت آز یوٗرۍ۔ مےٚ تُل پھٹافٹی منٛز نیوٗ یہِ ہسپتال۔ ڈاکٹرن کوٚر ہیٚرِ پٮ۪ٹھ أمِس معاینہ واینہ، ایکس ریز ویکس ریز کوٚرہس سورُے۔ ڈاکٹرن ووٚن أمِس، دوٚپنس، "تَموکھ چھُکھ چٮ۪وان؟" ہسا چیوٚن بٕڈبب یورٕ۔ سُہ اوس دوٗر اندیش نفر، جفاکش نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ۔ تٔمِس ٲسۍ کم کم لالی پاپ دٮ۪ماغہٕ منٛز پھٹان، ٹوٚپ لالی پاپ پھوٚٹ۔ سُہ بہٕ ڈاکٹرس یورٕ کَمہِ تانۍ آیہِ۔ دوٚپنس، "ڈاکٹر صٲب، وۄنۍ کتھ کٔرِو تُہۍ تکلیٖف یور ججیٖر اننس؟ بہٕ حض آس وٕنی دام پانٛژھ ٲٹھ لگٲوِتھ۔"